ٹوٹھیو بچو، آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق، رفاقت۔ راہِ مُسافِر حالہِ حٲران، گٔلۍ وَر، سکھر، زُتٕنۍ، مشٲلۍ، بشر تہٕ ٲشۍ بُک۔ بُلبُلا تھرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مُسافِر روومُت، وَتہِ پٮ۪ٹھ پیوٚمُت۔ خوفہٕ ہوٚت أنٛدۍ پٔکۍ وٕچھان، ٲشۍ بُک یِوان پٲنۍ پانَس سۭتۍ پَشتاوان وَنان۔ حالہِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژۄپٲرۍ، پھل پھلٮ۪ن پَتہٕ زُو مےٚ لوٗسُم لٲرۍ لٲرۍ۔ بَچو، یہِ چھِ آسان بُلبُل اَکھ، یہِ چھُ صُبحٲے نیران دانہٕ پھلٮ۪ن پَتہٕ پَتہٕ، تہٕ یہِ چھُ أکِس کُلۍ تھَرِ پٮ۪ٹھ روزان۔ یہِ چھُ وَنان، راہ راہ گٔے وَتھ، دَپان، بہٕ ہسا چھُس وَتہِ ہُنٛد مُسافِر روومُت، وَتہِ پٮ۪ٹھ چھُس پیوٚمُت، کیٛازِکہِ یہِ چھُ آسان دۄہَس پھل پھلٮ۪ن پَتہٕ، أمِس چھُنہٕ پَتہَے لَگان شام کَپٲرۍ گوٚو۔ تہٕ أمِس چھُ وۄنۍ اوٚش یِوان، یہِ چھُ پٲنۍ پانَس سۭتۍ پَشتاوان۔ یہِ چھُ دَپان، بہٕ پھیوٗرُس دۄہَس ژۄپٲرۍ، ژۄپٲرۍ گوٚو ژۄشوَیو طرفو پھیوٗرُس پھل پھلٮ۪ن پَتہٕ۔ تہٕ وۄنۍ چھُ أمِس آسان ژیر گوٚمُت۔ یہِ چھُ آسان پنٛنہِ آلہِ نِش چھُس دوٗر پیوٚمُت، شام گوم، یَتھ گٔٹِس منٛز کور گژھٕ، وۄنۍ کیٛاہ بَنیوم۔ ہوش ہٮ۪س وقتُک مےٚ آز روٗدُم نہٕ کانٛہہ، گٔلۍ وَرا یُتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ۔ دَپان، یہِ ہسا چھُ پنٛنہِ آلہِ نِش واریاہ دوٗر، شام چھُ گوٚمُت۔ یہِ چھُ دَپان، یَتھ اَنہِ گٔٹِس منٛز کوٚت گژھٕ بہٕ؟ مےٚ نہ سا روٗد نہٕ کانٛہہ ہٮ۪سٕے وقتُک، مےٚ ما گوٚو ژیر۔ گٔلۍ وَرا گوٚو مُشکِل۔ دَپان، یُتھ مُشکِلا نہ سا چھُنہٕ مےٚ یہِ زانٛہہ تہِ گوٚمُت۔ بُلبُل وَنان، یُتھ مُشکِل چھُم نہٕ زانٛہہ تہِ یَتھ وٲنٛسہِ منٛز گوٚمُت۔ دَپان، بُلبُل چھُ أتھۍ سۭتۍ پَشتاوان، أمِس چھُ ٲشۍ بُک یِوان تہٕ أتھی سۭتۍ ہسا چھُ أمِس نَکھٕ تَل سۭتی نیران اَکھ زُتٕنۍ اَکھ، اَتھ گاشہِ پیوٗنٛتاہ اَکھ نیران نوٚن۔ یہِ ہسا چھُ پرٛزلوُن تارُک ہیوٗ، زَن چھُ مَشٲلۍ زۄتان۔ یہِ چھِ بُلبُلَس کُن وَنان، دَپان چھِس، ژٕ مہٕ بَر کانٛہہ غم، بہٕ چھُس حٲضِر، ژٕ کَر حُکُم۔ بہٕ چھَس ژونٛگ ہِش چھِ زۄتان، وٕچھ کیٛاہ میٛٲنۍ تَن۔ سیٖنہٕ چھُم بیٚیہِ کیٖنہٕ، دِل شُد صاف من۔ دَپان چھِس، ژٲنٛگِکۍ پٲٹھۍ ہسا چھِ میٛٲنۍ تَن زۄتان، بہٕ چھَس زۄتان۔ مےٚ چھُ سیٖنہٕ بیٚیہِ کیٖنہٕ، بیٚیہِ کیٖنہٕ گوٚو مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد ضِد حسد، مےٚ چھُ دِل صاف، شُد چھُم، من تہِ چھُم صاف۔ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش، کر سکر وۄتھ ترٛاو غم ہاوَے بہٕ گاش۔ دَپان چھِس، ییٚلہِ ہسا مُشکِل وقت یی، آش گٔے اُمید، اُمید نہ سا گژھِ نہٕ زانٛہہ تہِ ترٛاوٕنۍ، نا اُمید گژھِ نہٕ زٕہٕنۍ گژھُن۔ ژٕ سکھر، سکھر گوٚو ژٕ کر تیٲری، وۄتھ ترٛاو یہِ غم، یہِ پریشٲنی تہٕ بہٕ ہاوَے گاش۔ دُنیاہَس منٛز تِم بشر، تِم لُکھ چھِ جان، یِم رفاقت اکھ أکِس آسَن کران۔ دَپان، یَتھ دُنیاہَس منٛز ہسا چھِ تِمَے لُکھ جان، تِمَے اِنسان جان، یِم ہسا اکھ أکِس اکار بکار یِن۔ بچو، یہِ چھُ لیوٗکھمُت محمد امیٖن کٲمِل صٲبن۔ محمد امیٖن کٲمِل ٲسۍ کٲشرِ زبٲنۍ ہٕنٛدۍ ناماوار شٲعر۔ تِم روٗدۍ سٲرسٕے وٲنٛسہِ کٲشِرِ زبان تہٕ اَمہِ کِس ادبس خدمت کران۔ محمد امیٖن کٲمِل چھِ 1924 عیٖسوی منٛز کاپرن کۄلگامہِ زامٕتۍ۔ تِمو کٔرۍ شٲعری منٛز واریاہ نٔوۍ تجرُبہٕ۔ مُختٔلِف موضوعن پٮ۪ٹھ چھِ کٲمِل صٲبنہِ واریاہ کِتابہٕ لیکھنہٕ آمژٕ، چھاپناونہٕ آمژٕ۔ تِمو چھِ ترجمہٕ تہِ کٔرمٕتۍ تہٕ کِتاب تہِ ترتیٖب دِژمٕژ۔ تِم ٲسۍ واریاہَس کالَس کلچرل اکیڈمی منٛز شیراز تہٕ سون ادب رِسالن ہٕنٛدۍ ایڈیٹر تہِ۔ رفاقت چھُ علامہ اقبال سٕنٛدِ ہمدردی نظمُک کٲشُر ترجمہٕ، یُس دراصل شُرٮ۪ن ہٕنٛدِ خٲطرٕ لیکھنہٕ آمُت چھُ۔